السلام علیکم، خٲر مقدم چھُ تیٚلہِ تُہنٛدِ نٔیِس أکِس ویٖڈیوَس منٛز، یَتھ منٛز زَن أسۍ پَرو آز فٔسٹ لا آف موشن۔ یہِ کَرو أسۍ سٹارٹ گۄڈٕنٮ۪تھ گیلیلیو سٕنٛدۍ کینٛہہ ایٚکسپیرمنٹ، یِم زَن تٔمۍ کٔرۍ اِنکلاینڈ پلینَس پٮ۪ٹھ، تہٕ تٔمۍ کیٛاہ کوٚر اوٚبزٔرو۔ تہٕ گیلیلیو اوس اَکھ ساینٹِسٹ اَکھ، یُس زَن اِٹلی منٛز روزان اوس، یُس زَن زامُت چھُ، یُس زَن پیٖزا کٔرِتھ اَکھ چھُ تَتہِ جگہ اَکھ۔ تۄہہِ آسِوٕ بوٗزمُت عام، لیٖنِنٛگ ٹاوَر آف پیٖزا آسِوٕ تۄہہِ بوٗزمُت، یُس زَن اِٹلی منٛز چھُ۔ تَتی چھُ سُہ زامُت۔ اَصلی اوس تٔمِس پانَس پَسنٛد زِ بہٕ بَنہٕ، مطلب، اَکھ میتھامیٹِشَن اوس تٔمِس اَکھ، بیٚیہِ فِلاسفِکَل ماینٛڈ۔ مگر یُس زَن تٔمۍ سُنٛد فادر اوس، تٔمۍ کوٚر تٔمِس یہِ اِنسِسٹ زِ ژٕ بَن ڈاکٹر۔ پَتہٕ کوٚر تٔمۍ، تَتی چھِ اَکھ یوٗنیورسٹی اَکھ، پیٖزاہَس منٛزٕے چھِ اَکھ یوٗنیورسٹی، تَتھ منٛز کوٚر تٔمۍ ایڈمِشَن۔ تَمہِ وقتہٕ کیٛاہ آسہِ ہا گژھان ایٚگزام، اٮ۪نٹرٛنٕس ایٚگزام کینٛہہ، مطلب، اَمی ڈاکٹری خٲطرٕ، مگر تِم کوٚر نہٕ سُہ ڈاکٹری زٕہٕنۍ تہِ کَمپٕلیٖٹ، تٔمۍ ژھٕنۍ سُہ ترٛٲیِتھ۔ تٔمۍ کوٚر ییٚتھۍ، یِمَے واریاہ ایٚکسپیرمنٹ چھِ تٔمۍ کٔرمٕتۍ۔ تَمہِ ٹایمہٕ چھِ تٔمۍ کینٛہہ ٹیلِسکوپ تہِ بَنٲومٕتۍ، ییٚمہِ سۭتۍ زَن، مطلب، ایسٹرانمی منٛز تہِ اوس سُہ واریاہ، واریاہ تٔمۍ سُنٛد کنٹربیوٗشن۔ بیٚیہِ چھُ موشنہِ منٛز، موشن ڈِفاین کرنَس منٛز، یِم لاز واز، اَتھ منٛز چھُ واریاہ تٔمۍ سُنٛد کنٹربیوٗشن۔ یُس زَن گۄڈٕنیُک اَکھ تٔمۍ اَکھ ایٚکسپیرمنٹ کوٚر، یَتھ منٛز تٔمۍ وُچھ زِ اگر أسۍ اَکھ اوبجیکٹ اَکھ اِنکلاینڈ پلینَس پٮ۪ٹھ کَرہون، رول کَرہون، تَمِچ یۄس زَن سپیٖڈ چھِ، سۄ چھِ کانسٹنٹلی اِنکریٖز گژھان ٹُوٲڈٕز the bottom. یُتھُے یہِ بۄن بۄن کُن وَسہِ، أمۍ سٕنٛز یۄس زَن سپیٖڈ چھِ، سۄ چھِ گژھان اِنکریٖز، تہٕ ایٹ the end چھِ بَنان أمۍ سٕنٛز فاینٔلی باٹمَس پٮ۪ٹھ چھےٚ ڈیفِنِٹ سپیٖڈ آسان أمۍ سٕنٛز۔ تہٕ یُتھُے پَتہٕ یہِ، اگر أسۍ بیٛاکھ اَتھ اِنکلاینڈ پلین تھاوو اَپوزِٹ منٛز اِنکلاینڈ، یِتھ پٲٹھۍ یہِ ہٲیِتھ چھُ، یہِ چھُ أمِس زَن یہِ گۄڈٕ گۄڈٕ چھُ کھسان ہیوٚر ہیوٚر ہیوٚر، أمۍ سٕنٛز یۄس زَن سپیٖڈ چھِ گژھان، سۄ چھِ گژھان کَم کَم کَم۔ مگر یہِ چھُ گوٚو، ییٚتھٮ۪ن چھُ آسان، کیٛازِکہِ اَن بیلَنسٕڈ چھُ آسان، اَن بیلَنسٕڈ گرٛیوِٹیشنَل فورس چھُ، اَن بیلَنسٕڈ گرٛیوِٹیشنَل فورس چھُ ڈاوُن وٲڈٕز ڈایریکشَن منٛز۔ تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ أمۍ سٕنٛز سپیٖڈ چھِ گژھان اِنکریٖز ٹُوٲڈٕز باٹم، مگر پَتہٕ یُتھُے یہِ ہیوٚر چھُ کھسان کُنہِ پلینَس پٮ۪ٹھ، أمۍ سٕنٛز سپیٖڈ چھِ ڈِکریٖز ڈِکریٖز گژھان۔ مگر یُس زَن یہِ ہایٹ چھِ ییٚتٮ۪ن آسان، ییٚتہِ یہِ ہایٹ تہٕ یہِ ہایٹ، یہِ چھِ کران یہِ اِکؤلی، یہِ چھُ، مطلب، یہِ ہایٹ برابر چھِ اَتھ ہایٹہِ تامَتھ واتان، پَتہٕ چھُ اَتہِ پٮ۪ٹھ یہِ بیٚیہِ وَسان واپَس۔ گوٚو یہِ چھُ، مٲنۍ تو تُہۍ، ییٚمہِ ساتہٕ سٕموٗتھ سرفیس آسہِ، ییٚمہِ ساتہٕ زَن أسۍ چھِ وَنان، ییٚمہِ ساتہٕ زَن فرٛکشَن کَرو أسۍ نیگلیکٹ، یِم ہسا کھسن برابر کیٛاہ، یہِ کھسہِ برابر، کھسن یِم یَتھ ہایٹہِ پٮ۪ٹھ اَسہِ یہِ رِلیٖز کوٚر، تٔتھۍ ہایٹہِ پٮ۪ٹھ واتہِ یہِ بیٚیِس ڈایریکشَن منٛز تہِ۔ پَتہٕ کیٛاہ چھُ، بیٛاکھ ایٚکسپیرمنٹَس منٛز کیٛاہ کوٚر، یُس زَن ییٚتھٮ۪ن یہِ، یُس یہِ اینٛگل چھُ ییٚتھٮ۪ن، مطلب، یَتھ سۭتۍ یُس یہِ اینٛگل چھُ بَنان، یَتھ یہِ یُس زَن گۄڈٕنیُک اینٛگل اَکھ اوس اَسہِ، گۄڈٕ اوس اَسہِ کٲشِر پٲٹھۍ یہِ زیادٕ اینٛگل، اَمہِ ساتہٕ کیٛاہ چھُ گژھان کٲم، یُتھُے یہِ اِنکلاینڈ پلین پٮ۪ٹھ بۄن ووٚتھ، پَتہٕ کھوٚت یہِ برابر یَتھ ہایٹہِ تامَتھ۔ مگر اگر وۄنۍ أسۍ یہِ اینٛگل کَرو کَم، یہِ کَرہون تھوڑا بہت، یُس زَن یہِ دٔچھُن پلین اَکھ اوس، یُس زَن یہِ دٔچھُن اِنکلاینڈ پلین اوس، یہِ کَرہون أسۍ تھوڑا بہت، والون أسۍ یہِ بۄن۔ گوٚو اَمہِ سۭتۍ یُس زَن کیٛاہ گژھِ، یُس زَن اَمہِ ساتہٕ تہِ کھسہِ یہِ، یُس زَن یہِ بال یورٕ بۄن وَسہِ، یہِ کھسہِ اَمہِ ساتہٕ تہِ برابر ٹاپَس تامَتھ، یہِ کھسہِ برابر۔ مگر ییٚتھٮ۪ن، فار ایٚگزامپٕل، ٲس ییٚتھٮ۪ن ٲس ہایٹ ییٖژاہ ہَن، مگر ییٚتھٮ۪ن پیٚیہِ وۄنۍ أمِس زیادٕ لٮ۪نٛگٕتھ کَرٕنۍ کَوَر، ییٚتھٮ۪ن پیٚیہِ وۄنۍ أمِس زیادٕ لٮ۪نٛگٕتھ کَرٕنۍ کَوَر یِہوٚے ہایٹ ایٚٹین کَرنَس منٛز۔ مگر ییٚتھٮ۪ن چھُ یہِ زیادٕ ہایٹ کَران کَوَر۔ گوٚو یِتھَے پٲٹھۍ اگر أسۍ کیٛاہ کَرو کٲم، یِتھَے پٲٹھۍ اگر أسۍ بیٚیہِ تھوڑا بہت اَتھ یہِ کَرو، اَمیُک اینٛگل کَرو کَم، گوٚو یہِ کَرِ زیادٕ لٮ۪نٛگٕتھ کَوَر، مگر یِہوٚے ہایٹ، مگر یُس زَن ہایٹ روزِ، ہایٹ روزِ برابر سیم، مطلب، یہِ کھسہِ وٕنکٮ۪ن برابر یَتھ ہایٹہِ تامَتھ کھسہِ یہِ بیٚیہِ۔ یہِ ہایٹ روزِ ییٚتھٮ۪ن برابر سیم، ترٛٮ۪نوٕنی جایَن روزِ ہایٹ سیم، مگر یہِ کیٛاہ گژھِ، یہِ لٮ۪نٛگٕتھ گژھِ اِنکریٖز، یہِ لٮ۪نٛگٕتھ گژھِ اِنکریٖز۔ گوٚو یوٗتاہ یوٗتاہ أسۍ اِنکلِنیشَن کَم کَرو، یوٗتاہ یوٗتاہ أسۍ یہِ سلوپ کَرو کٲشِر پٲٹھۍ کَم، گوٚو اَکھ پویِنٛٹ واتہِ ییٚتھٮ۪ن زَن اَسہِ سلوپ آسہِ زیٖرو۔ گوٚو ییٚتھٮ۪ن آسہِ نہٕ کٕہٕنۍ سلوپ، یہِ آسہِ اَکھ ہارِزَنٹَل سرفیس۔ یَتھ منٛز کیٛاہ گژھِ کٲم، یُس وۄنۍ یہِ، ییٚمہِ پٮ۪ٹھ بال پیٚیہِ ؤسِتھ، یہِ گژھِ اِنڈیفِنِٹلی پَکہِ، مطلب، کیٛازِکہِ أمِس چھُ آسان سُہ اَکھ، مٲنۍ تو تُہۍ، اِنہیرنٹ اَکھ کیپیسِٹی اَکھ، یا اَکھ پراپرٹی اَکھ، ییٚمہِ سۭتۍ یہِ کیٛاہ چھُ وَنان، یہِ چھُ گژھِ، بہٕ کَرٕ ہا سۄے ہایٹ بیٚیہِ ایٚچیٖو، ییٚمِس، مطلب، یہِ کَرٕ ہا یہِ ہایٹ یَتھ سۭتۍ میچ۔ گوٚو ییٚمہِ سۭتۍ کیٛاہ چھُ گژھان کٲم، یہِ چھُ یَژھان سۄے ہایٹ میچ کَرٕنۍ، مگر کیٛازِکہِ یہِ چھُ اَکھ سٕموٗتھ سرفیس، بیٚیہِ چھُ یہِ ہارِزَنٹَل، یہِ چھُ بالکل پلین، اَتھ چھُ سلوپ زیٖرو۔ یہِ کیٛاہ کَرِ کٲم، یہِ ہایہِ یہِ ہاوِ کَنٹِنیوٗوَس موشَن، مطلب یہِ رُکہِ نہٕ کینٛہہ۔ کَنٹِنیوٗوَس کانسٹنٹ موشَن وَنہوس، مطلب یہِ رُکہِ نہٕ کینٛہہ، یوٗنِفارم موشَن۔ Uniform motion. گوٚو، اَمہِ سۭتۍ کیٛاہ توٚر اَسہِ فِکرِ؟ اَمہِ سۭتۍ توٚر اَسہِ یی فِکرِ، یُس زَن گیلیلیون مین آیڈیا اوس، گیلیلیو سُہ کیٛاہ ووٚن، دوٚپُن، یُس ہسا یوٗنِفارم موشنہِ خٲطرٕ، اگر کُنہِ چیٖزَس اَسہِ کانسٹنٹ سپیٖڈ آسہِ تھاوٕنۍ، تَمہِ خٲطرٕ چھُنہٕ اَسہِ کانٛہہ فورس لَگان ضروٗرت کینٛہہ۔ مطلب، یُس زَن اَن بیلَنسٕڈ فورس چھُ آسان، سُہ چھُ آسان برابر زیٖرو۔ اَن بیلَنسٕڈ فورس چھُ آسان زیٖروہَس برابر۔ یَتھ سُہ وَنان چھُ، یَتھ تٔمۍ ناو تھوٚو zero unbalanced force. Zero unbalanced force. یہِ چھُ برابر، اَسہِ اَمہِ برونٛٹھ تہِ پوٚر، یہِ مٲنۍ تو تُہۍ تَمہِ کُے اَکھ پارٹ اَکھ۔ یِتھ پٲٹھۍ تۄہہِ آسیو وٕچھمُت ٹگ آف وار، یُتھُے أسۍ گِنٛدان چھِ یا یُتھُے سکوٗلَن وکوٗلَن منٛز کُنہِ ساتہٕ ٹگ آف وار گِنٛدان، یورٕ چھِ آسان، یورٕ چھِ کُنہِ رَزِ ہٮ۪وان لَمہٕ نفر جورا، یورٕ تہِ چھِ نفر جورا لَمہٕ ہٮ۪وان۔ گۄڈٕنٮ۪تھ یُتھُے تِم دۄنوَے چھِ پانہٕ ؤنۍ لَمہٕ ہٮ۪وان، کٕہٕنۍ سٕے چھِنہٕ، نہ چھِ ییٚمہِ سٕے گژھان یُکنُے کانٛہہ چھِ موٗمٮ۪نٛٹ، نہ چھِ گژھان یُکنُے موٗمٮ۪نٛٹ۔ گوٚو، کیٛازِکہِ یِم تہِ چھِ لَمان پانَس کُن یَتھ ڈایریکشَن منٛز، یِم تہِ چھِ لَمان پانَس کُن یَتھ ڈایریکشَن منٛز۔ یُس زَن یَتھ چھَنہٕ موٗمٮ۪نٛٹ کٕہٕنۍ گژھان کینٛہہ، ڈِسپٕلیس چھَنہٕ موشنٕے ہاوان کانٛہہ، ڈِسپٕلیسمٮ۪نٛٹٕے چھَنہٕ گژھان کانٛہہ کُن۔ گوٚو، ییٚمہِ ساتہٕ یِم دۄنوَے اِکوَل فورس یَتھ منٛز ایٚگزٲٹ چھِ کَران، اَکھ چھُ کَران یَتھ ڈایریکشَن منٛز ایٚگزٲٹ، بیٛاکھ چھُ کَران یَتھ ڈایریکشَن منٛز ایٚگزٲٹ۔ مگر وۄنۍ اگر کانٛہہ یورٕ زٕ ژور نفر، مطلب، یِم تِمَن آسہِ طاقت ییٚمہِ کھۄتہٕ زیادٕ، تِم لاگَن فورس یُکُن زیادٕ۔ گوٚو، نیٹ فورس اگر کُنہِ پرٛاپر کُنہِ ڈایریکشَن منٛز آسہِ، تیٚلہِ چھِ گژھان کیٛاہ، ییٚلہِ زَن اَن بیلَنسٕڈ فورس چھُ آپریٹ گژھان، نیٹ فورس آسہِ نہٕ زیٖرو کینٛہہ، تَمہِ ساتہٕ کیٛاہ گژھِ؟ تَمہِ ساتہٕ گژھِ موٗمٮ۪نٛٹ، تَمہِ ساتہٕ گژھِ موشَن کُنہِ ڈایریکشَن منٛز، یُکُن فورس آسہِ زیادٕ۔ گوٚو، یہِ چھُ تھاوُن، گۄڈٕنیُک پویِنٛٹ تھاوُن چھُ یَتھ منٛز یاد یی زِ کیٛاہ ووٚن گلیلیون، دوٚپُن، by observing the motion of objects on an inclined plane, Galileo deduced that objects move with a constant speed when no force acts on them. ییٚمہِ ساتہٕ ہسا یِمن کٕہٕنۍ فورس ایکٹ گژھِ، تَمہِ ساتہٕ کیٛاہ چھُ گژھان کٲم؟ تَمہِ ساتہٕ چھُ پَکان یہِ کانسٹنٹ سپیٖڈ منٛز۔ دوٚیِم پویِنٛٹ چھُ یہِ تھاوُن زِ an unbalanced external force is required to change the motion of the marble or net to sustain the، اگر وۄنۍ یُس زَن اَکھ، وۄنۍ اگر اَسہِ سسٹین آسہِ کُنہِ چیٖزٕچ موشن تھاوٕنۍ، مطلب، اَتھ آسہِ تَمِچ سپیٖڈ اِنکریٖز کَرٕنۍ یا اَسہِ آسہِ تَمِچ ڈایریکشن چینج کَرٕنۍ یا اَسہِ آسہِ، کیٛاہ چھِ اَتھ کٲم گژھان، سُہ آسہِ ایٚکسِلریٹ کَرُن۔ گوٚو، تَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ کٲم، تَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ ضوٚرَتھ؟ تَمہِ خٲطرٕ چھُ اَسہِ ضروٗری ضوٚرَتھ زِ اَسہِ گژھِ آسُن اَکھ اَن بیلَنسٕڈ ایٚکسٹرنل فورس۔ ایٚکسٹرنل فورس گژھِ نہٕ زیٖرو آسُن کینٛہہ۔ مگر اَسہِ چھُنہٕ کٕہٕنۍ تہِ فورس لَگان ضوٚرَتھ کَتھ خٲطرٕ؟ اگر کانٛہہ سبسٹنس، اگر کانٛہہ اوبجیکٹ آسہِ پَکان یوٗنِفارم موشنہِ منٛز۔ گوٚو، یہِ چھُ تھاوُن ضروٗری اَکھ یہِ پویِنٛٹ یاد زِ یوٗنِفارم موشن چھُ اِمپاٹنٹ پویِنٛٹ۔ گوٚو، یوٗنِفارم موشن اگر تۄہہِ آسِوٕ تھاوٕنۍ سسٹین، تَمہِ خٲطرٕ چھُو نہٕ تۄہہِ کٕہٕنۍ تہِ فورس ضوٚرَتھ۔ اَمیُک مطلب گوٚو یی، مگر یہِ چھُنہٕ آسان، یہِ چھُنہٕ پاسِبٕل کینٛہہ رِیَل لایفہِ منٛز، کیٛازِکہِ اَسہِ چھُ ضروٗری یِم زَن کینٛہہ نَتہٕ کینٛہہ فورسز چھِ آسان، ییٚمہِ سۭتۍ کیٛاہ چھُ گژھان، یا یِم اَسہِ اَپوز چھِ پٮ۪وان کَرٕنۍ، یِم اَسہِ اَپوز چھِ کَرٕنۍ سٲنۍ motion. For example, frictional forces چھُ یا گریوِٹیشنل فورسز چھِ، اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ چھُ کٲم گژھان، یُس اَسہِ ووٚن ییٚتھٮ۪ن زِ یُس یہِ اِنڈِفِنِٹلی پَکہِ، مطلب، یہِ رُکہِ نہٕ کُنی جایہِ، کیٛازِکہِ یہِ ہاوِ یوٗنِفارم موشن، کیٛازِ یہِ چھُ سموٗتھ سرفیس، مگر سموٗتھ سرفیس چھِنہٕ آسان کینٛہہ، کیٛازِ یُس زَن رِیَل لایفہِ منٛز چھِ آسان رف سرفیسز یا یِم زَن اَسہِ باسان تہِ چھِ سموٗتھ سرفیسز، تِمَن منٛز چھِ کینٛہہ نَتہٕ کینٛہہ فرکشن آسان۔ گوٚو، اَکھ پویِنٛٹ چھُ واتان سُہ، ییٚمہِ ساتہٕ زَن یہِ بال پانَے رُکہِ۔ گوٚو، اگر وۄنۍ اَسہِ کیٛاہ آسہِ کَرٕنۍ کٲم، اگر وۄنۍ اَسہِ کانٛہہ چیٖز آسہِ، اَمِچ آسہِ اَسہِ یہِ، مطلب، یہِ گژھِ یہِ اوبجیکٹ واریاہَس زیادٕ ڈِسٹَنس کَرُن کَوَر، أسۍ چھِ تَمیُک چیٖز کیٛاہ، أسۍ کیٛاہ چھِ کَران، أسۍ چھِ پالِش کَران سرفیس، یا یہِ چھِنہٕ أسۍ، مطلب، واریاہ سموٗتھ بَناوان، یا چھِ اَتھ گرٛیٖسِنٛگ أسۍ کَران پٮ۪ٹھٕ۔ گوٚو، یِم چیٖز چھِ تھاوٕنۍ یاد، یِم چھِ ہیٚکن کُنہِ ساتہٕ پرٛژھِتھ کوسچن، کِتھ پٲٹھۍ ہٮ۪کو أسۍ فرکشن کُنہِ چیٖزٕچ کَم کٔرِتھ۔ اَتہِ کُن آو پَتہٕ فِزِکسُک بَبہٕ، ییٚمِس وَنو أسۍ کٲشِر پٲٹھۍ، تٔمِس چھِ وَنان أسۍ آیزیک نیوٗٹن۔ یُس زَن نیوٗٹن اوس، سُہ چھُ زامُت 1700 منٛز، 1600 منٛز، 1500 منٛز چھُ زامُت گیلیلیو، سُہ آو پَتہٕ أمۍ سٕنٛدِ پَتَے۔ تہٕ یُس زَن فٔسٹ لا آف موشن چھُ، سُہ کیٛاہ چھُ أسۍ وَنان؟ گۄڈٕنِچ چھِ ڈیفِنِشن اِمپاٹنٹ زِ اَکھ اوبجیکٹ ہسا چھُ remains in rest, in a state of rest or of uniform motion in straight line unless compelled to change that state by an applied force. کُنہِ چیٖزٕچ چھِ کینٛہہ، یِم زَن چھِ ہِسٹارِکَل کینٛہہ چیٖز آسان، یِم زَن تۄہہِ برابر چھِ ایٚگزیکٹ پٮ۪وان تِمَے پویِنٛٹ یاد تھاوٕنۍ۔ یُس زَن فٔسٹ لا آف موشن چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ برابر تۄہہِ یِہوٚے تھاوُن یاد۔ سُہ اَکھ اوبجیکٹ ہسا چھُ روزان تٔتھۍ سٹیٹ منٛز، سٹیٹ آف ریسٹَس منٛز یا یوٗنِفارم موشنَس منٛز أکِس سٹریٹ لاینہِ منٛز، انلیس کمپیلڈ ٹُو چینج، یوٚتام نہٕ تٔمِس أسۍ، مطلب، یوٚتام نہٕ أسۍ سُہ چینج کَرون باے ڈوٗیِنٛگ سَم ایفٲرٹ یا کانٛہہ ایپلایڈ، أسۍ تَتھ کانٛہہ ایکسٹرنل ایپلایڈ فورس دِمو نہٕ کینٛہہ۔ أتھۍ چیٖزَس تہِ چھِ أسۍ دَپان، مطلب، یۄس یہِ پراپرٹی چھِ آسان یا یۄس یہِ اَنوِلِنٛگنیٚس چھِ آسان کُنہِ اوبجیکٹَس پَنٕنۍ سٹیٹ آف ریسٹ چینج کَرٕنۍ یا نہ کَرٕنۍ یا یوٗنِفارم موشن سسٹین تھاوٕنۍ، اَتھ چھِ أسۍ وَنان اِنرشیا۔ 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 گوٚو، یہِ تھٲیزیو تُہۍ یاد، یُس زَن یہِ کیٛاہ کَنۍ چھُ، یہِ چھُ اٮ۪نٹرنٕس پویِنٛٹ اَکھ تہِ۔ ؤنۍ تو تُہۍ، اَتھ چھِ أسۍ وَنان، یُس زَن فٔسٹ لا آف موشن چھُ، اَتھ چھِ أسۍ وَنان لا آف اِنرشیا تہِ۔ Law of inertia. Law of inertia. اَکھ کامَن اَکھ ایٚگزامپٕل چھو تۄہہِ تھاوٕنۍ یاد، یَتھ منٛز زَن عام طور پر آسیو تۄہہِ وٕچھمٕژ، مگر تَتھ منٛز چھُ بیٚیہِ اِنسانَس تھوڑا بہت کَنفیوٗجن روزان۔ سُہ وَنہٕ بہٕ زِ أسۍ کیٛازِ چھِ سیٖٹ بیلٹ لاگان؟ گوٚو، سیٖٹ بیلٹ یُس زَن لاگان چھِ أسۍ، ییٚلہِ زَن گٲڑۍ چھِ أسۍ چلاوان، ییٚلہِ زَن اَکھ اِنسان چھُ آسان أکِس گاڑِ منٛز چھُ آسان بِہِتھ، پَتہٕ چھِ سَڈَنلی چھِ گژھان گٲڑۍ سٹاٹ، یُس زَن اِنسان چھُ آسان، اَکھ گوٚو گۄڈٕنٮ۪تھ سٹاٹ گژھٕنۍ، پَتہٕ گوٚو ییٚلہِ آلریڈی پَکان آسہِ، أسۍ کَرو گۄڈٕنٮ۪تھ ییٚلہِ زَن پَکان آسہِ آلریڈی، گوٚو أسۍ چھِ ییٚلہِ زَن گٲڑۍ آلریڈی پَکان چھِ، أسۍ چھِ تَتھ منٛز بِہِتھ، سٲنۍ یُس زَن upper part of the body چھِ آسان، سُہ چھِ یُس زَن upper part of the body چھِ، سُہ کیٛاہ چھِ یَژھان؟ اَپَر پارٹ آف باڈی، سُہ چھِ یَژھان کَنٹِنیوٗسلی تٔتھۍ موشنہِ منٛز بِہِنۍ۔ مطلب، سُہ چھُ سۄے موشن کران۔ گوٚو، گۄڈٕنٮ۪تھ چھِ آسان أسۍ ریسٹَس منٛز، مطلب، أسۍ چھِ ریسٹَس منٛز آسان سٲنۍ فُل باڈی، مگر یُتھُے پَتہٕ سُہ پَکان چھِ گژھان، یُس زَن due to inertia of motion، یُس زَن سون upper part of the body، سُہ چھُ یَژھان کَنٹِنیوٗسلی تٔتھۍ موشنہِ منٛز روزُن برونٛٹھ کُن۔ مگر یُس زَن سون کیٛاہ چھِ اَتھ آسان، lower part of the body یا فیٖٹ یَتھ وَنان چھِ، یا سٲنۍ کھۄر یِم زٔمیٖنَس کُن چھِ آسان، تِم کیٛاہ چھِ آسان؟ تِم چھِ آسان ریسٹَس منٛز۔ گوٚو، یُتھُے کیٛاہ چھِ اَسہِ گژھان، یُتھُے گٲڑۍ پَکان پَکان چھِ آسان، پَتہٕ چھِ اچانک ہیوٗ یہِ برٛیک دِوان۔ اَمہِ برٛیک سۭتۍ کیٛاہ چھِ گژھان کٲم؟ یہِ چھِ اچانک چھِ رُکان، یُس زَن سون اَپَر پارٹ آف یُس زَن باڈی چھُ، سُہ چھُ یَژھان کَنٹِنیوٗسلی موشنہِ منٛز بِہُن۔ گوٚو، أسۍ کیٛاہ چھِ گژھان کٲم؟ سٲنۍ یُس زَن موٗمٮ۪نٛٹ چھِ گژھان، سُہ چھِ گژھان فاروٲڈ ڈایریکشَن منٛز۔ کیٛاہ چھِ گژھان؟ فاروٲڈ ڈایریکشَن منٛز۔ یہِ چھُ وۄنۍ اَمیُک اَپوزِٹ اِفیکٹ کیٛاہ چھُ؟ اَمیُک اَپوزِٹ اِفیکٹ چھُ، ییٚلہِ زَن گٲڑۍ سٹاٹ چھِ گژھان، گٲڑۍ یُس زَن سٹاٹ چھِ آسان، سون یُس زَن فیٖٹ چھُ آسان، کیٛازِ سُہ چھُ آسان ریسٹَس منٛز ٹُوٲڈٕس یَتھ منٛز فلور آف the یُس زَن گٲڑۍ آسہِ، تہٕ یُس زَن اچانک چھُ کران، یُس زَن سٹاٹ چھِ گژھان گٲڑۍ، تَمہِ ساتہٕ کیٛاہ چھِ گژھان؟ سٲنۍ یُس زَن باڈی چھِ آسان، سُہ چھِ گژھان بیکوٲڈٕس، بیکوٲڈ ڈایریکشَن منٛز چھُ گژھان سُہ موٗو۔ بیکوٲڈ ڈایریکشَنَس منٛز چھُ گژھان سُہ موٗو۔ سُہ کیٛاہ چھُ؟ سُہ چھُ due to inertia, due to inertia. یہِ چھُ وۄنۍ یُس زَن وۄنۍ أسۍ سیٖٹ بیلٹ چھِ لاگان، سیٖٹ بیلٹ چھِ اَمہِ موٗجوٗب لاگان، کیٛازِکہِ یُتھُے خۄدا نخواستہ کُنہِ ساتہٕ کانٛہہ ایٚکسِڈٮ۪نٛٹ ویٚکسِڈٮ۪نٛٹ چھُ گژھان یا مطلب زورٕ أسۍ چھِ یُتھُے تَمہِ ساتہٕ کیٛاہ چھِ گژھان کٲم، یُتھُے اچانک چھُ سُہ گٲڑۍ رُکاوان، یُس زَن سُہ برونٛٹھ کُن چھُ یِوان سُہ چلاونہٕ، کیٛازِ فاروٲڈ ڈایریکشَن منٛز چھِ تٔمۍ سٕنٛز موشَن گژھان، سُہ چھُ گژھان موٗو فاروٲڈ ڈایریکشَن منٛز، تاکہِ یُس زَن سُہ برونٛٹھ کُن یی چلاونہٕ، تٔمِس ہسا یُس زَن تٔمۍ سٕنٛز، مطلب، کٲشِر پٲٹھۍ سُہ بیلٹ رُکایہِ تٔمِس برونٛٹھ کُن موٗمٮ۪نٛٹ گژھنہٕ نِش، یا تٔمِس یی ٹاس واس کُن، سُہ گژھِ نہٕ یُن کینٛہہ، تٔمۍ سٕنٛز یُس زَن موشَن یا سپیٖڈ چھِ، سۄ گژھِ کَم، مطلب، سُہ یی نہٕ تیز سان یی نہٕ سُہ لاینہٕ برونٛٹھ کُن کینٛہہ۔ یا یِتھَے پٲٹھۍ آسیو تۄہہِ وٕچھمُت زِ اگر کانٛہہ سٹنٹ چھُ کران یا کانٛہہ سٹنٹ چھُ کران أکِس گاڑِ منٛز، سُہ چھُ أکِس کٔروِ منٛز پھیران، سُہ چھُ یِوان دارِ کِنۍ نٮ۪بر لاینہٕ۔ یُس زَن گٲڑۍ چھِ آسان، گٲڑۍ چھِ کَنٹِنیوٗسلی یَژھان پَنٕنۍ موشَن تھاوٕنۍ سٹریٹ ڈایریکشَن منٛز۔ گوٚو، یُتھُے سُہ کٔرٕو چھُ نِوان، یُتھُے کٔرٕو چھُ نِوان، گوٚو، گٲڑۍ چھِ پَنٕنۍ کِنۍ یَژھان أتھۍ، مٲنۍ تو تُہۍ، یہِ چھِ گٲڑۍ اَکھ، یہِ چھُ اَکھ ڈرٛایوَر، سُہ چھُ یَتھ ڈایریکشَن منٛز چھُ سُہ پَکان، نارمٔلی چھُ سُہ یَتھ ڈایریکشَن منٛز پَکان۔ یُتھُے چھُ ییٚتھٮ۪ن کٔرٕو چھُ نِوان، گوٚو، یہِ چھُ یَژھان أتھۍ، أمۍ سٕنٛز یُس زَن اِنَرشِیا سٹیٹ چھِ، یُس زَن سُہ چھُ دَپان، بہٕ گوٚژھُس أتھۍ پوزِشَن منٛز روزُن، گوٚو، یہِ چھُ أتھۍ پوزِشَن منٛز۔ مگر یُتھُے یہِ کٔرٕو چھُ نِوان یِکُن، یُتھُے یہِ کٔرٕو چھِ گٲڑۍ نِوان یِکُن کٔرٕو، یہِ چھُ یِوان یَپٲرۍ گاڑِ کِنۍ، یہِ چھُ یِوان یَپٲرۍ نٮ۪بَر لاینہٕ، کیٛازِکہِ یہِ چھُ یَژھان أتھۍ پوزِشَن منٛز بِہُن، یَتھ پوزِشَن منٛز یہِ آلریڈی اوس۔ ایٚگزامپٕل، یِتھَے پٲٹھۍ اگر تُہۍ بیٚیہِ کینٛہہ ایٚگزامپٕل وٕچھِو یَتھ منٛز، فار ایٚگزامپٕل، اگر تُہۍ کیرم ٲسِو گِنٛدان، کیرمَس منٛز چھُ یُتھُے تُہۍ یہِ پیوٚٹھُس پٮ۪ٹھ تھٲوِو یِم زَن، کیٛاہ چھُو تُہۍ یِمَن دَپان، یِم زَن کیرمٕکۍ تِم پھٔلۍ چھِ آسان، مےٚ چھُنہٕ وٕنکیٚن پرٛاپَر ٹٔرمٕے یِوان یِمَن کیٛاہ چھِ أسۍ وَنان۔ تہٕ تُہۍ چھُو اَتھ سٹرٛایکَر سۭتۍ چھُو اَتھ تُہۍ، یُتھُے سٹرٛایکَر سۭتۍ چھُو اَتھ دِوان، اَتھ چھُ خٲلی یُس زَن یہِ بٔنِم اَکھ چھُ، بٔنِم اَکھ چھُ نٮ۪بَر نیران، ہُم چھِ وۄتھان پٮ۪ٹھ پٮ۪ٹھ پانَے بۄن کُن، بیٚہوان چھِ بیٚیہِ تٔتھۍ پُزِشَن پٮ۪ٹھ، کیٛازِکہِ تِم چھِ یَژھان تٔتھۍ پُزِشَن منٛز پَنٕنۍ سٹیٹ مینٹین تھاوٕنۍ، پَنٕنۍ سٹیٹ تھاوٕنۍ مینٹین ڈیوٗ ٹُو اِنرشیا۔ اگر تۄہہِ کُنہِ ساتہٕ آسیو، مطلب، یِتھ پٲٹھۍ یہِ باسیو تھوڑا سا ایبسٹرٛیکٹ ہیوٗ یا ٹٔرمِنالجی یاد تھاوٕنۍ، مگر تۄہہِ چھُو وَنُن، اَتھ چھِ وَنان أسۍ اِنرشیا۔ مان ژٕ، یۄس یہِ اَنوِلِنٛگنٮ۪س چھِ کٲنٛسہِ، کُنہِ اوٚبجَکٹَس، کٲنٛسہِ اِنسانَس پَنٕنۍ نیچرَل پُزِشَن یۄس تٔمۍ سٕنٛز آسہِ، سۄ نہٕ چینٛج کَرٕنۍ کینٛہہ، سۄ ریٚزِسٹَنٕس ہاوٕنۍ۔ یِتھَے پٲٹھۍ اگر تُہۍ بیٛاکھ ایٚگزامپٕل، یہِ آسیو تۄہہِ یہِ گیم کُنہِ ساتہٕ گِنٛدمٕژ، ییٚلہِ اَتھ فِلِپ چھِ أسۍ کَران، یہِ زَن یہِ گِلاس چھُ اَکھ، گِلاسَس منٛز تھٲیِو تُہۍ کینٛہہ کاکَذ پٔتٕر یا اَتھ پٮ۪ٹھ تھٲیِو پَتہٕ تُہۍ کانٛہہ کویِن تھٲیِو تُہۍ، پَتہٕ یُتھُے اَتھ یِتھ پٲٹھۍ تُہۍ فِلِپ چھُو کَران، اَتھ چھُو تُہۍ یِتھ پٲٹھۍ أنٛگجہِ سۭتۍ دِوان زیٖر ہیوٚر کُن، اَمہِ سۭتۍ کیٛاہ چھُ گژھان کٲم، یُس زَن ہُہ چھُ وۄتھان تھوٚد، تہٕ یا اگر تُہۍ اَتھ لَمہٕ ہیٚیِو، مطلب یُتھُے تُہۍ یِتھ پٲٹھۍ نٮ۪بَر کٔرِو، یُس زَن ہُہ چھُ گژھان، ہُہ چھُ گژھان ہۄتھ منٛز، کیٛازِکہِ سُہ چھِ یَژھان، سُہ چھِ پَنٕنۍ پُزِشَن تھاوٕنۍ مینٹین، سُہ چھُنہٕ اَتھ سۭتۍ موٗو یَژھان گژھُن کینٛہہ۔ گوٚو، وۄنۍ چھُ اَسہِ یاد تھاوُن یُس زَن یہِ بیٛاکھ ٹٔرٕم چھُ ماس تہٕ بیٚیہِ اِنرشیا۔ ماسَس تہٕ اِنرشیاہَس کیٛاہ چھِ پانہٕ ؤنۍ ڈِفرَنٕس؟ ماس تہٕ اِنرشیا چھِ رِلیٹِڈ ٹٔرٕم۔ مطلب، یُس تۄہہِ باسان آسہِ، اگر تُہۍ کاغذ ورقَس لَتھ ترٛٲیِو، اگر کاغذ ورق یُتُے پیوٗنٛت آسہِ تہٕ یِتھَے پٲٹھۍ آسہِ اَکھ کَنہِ پھوٚل تہِ آسہِ یُتُے پیوٗنٛت، یِمَن دِیِو تُہۍ دۄنوٕنی، یُتھُے تُہۍ یَتھ لَتھ ترٛٲیِو، ییٚمہِ سۭتۍ گژھِ نہٕ تۄہہِ کِہیٖنۍ، بیٚیہِ پَکہِ تھوڑا بہت، پَکہِ برونٛٹھ کُن۔ اگر تُہۍ کَنہِ پھٔلِس تہِ دِیِو یِتھَے پٲٹھۍ، گوٚو تُہۍ ہیٚکِو لٔگِتھ تہِ، بیٚیہِ پَکہِ نہٕ یہِ تیوٗتاہ، کَرِ نہٕ یہِ موٗمٮ۪نٛٹ زیادٕ کینٛہہ۔ گوٚو، اَسہِ چھُ تھاوُن یاد، یوٗتاہ زیادٕ ماس اوٚبجَکٹَس آسہِ، وَزَن کٲشِر پٲٹھۍ زیادٕ ماس وَنو أسۍ، أسۍ کَرو ٹٔرمِنالجی یِہوٚے یوٗز۔ اگر کُنہِ ماس آسہِ زیادٕ، ماس اگر کُنہِ زیادٕ آسہِ، تٔمِس حظ کیٛاہ آسہِ؟ ماس is more لیکھٕ بہٕ، تٔمِس یُس زَن آسہِ، تٔمِس آسہِ اِنرشیا تہِ زیادٕ، اِنرشیا۔ لایک، اَتھ چھُ تۄہہِ ڈایریکٹ تھاوُن، ماس چھُ ڈایریکٹلی پرٛوپورشنل ٹُو اِنرشیا۔ یوٗتاہ زیادٕ ماس آسہِ کُنہِ اوٚبجَکٹَس، تیوٗتاہ آسہِ تٔمۍ سُنٛد اِنرشیا تہِ زیادٕ۔ مطلب، یوٗتاہ تُہۍ بوٚڑ کانٛہہ، اگر تُہۍ اَکھ صندوٗق اَکھ چھُو، تَتھ چھُو تُہۍ دَکہٕ دِوان، تہٕ یِتھَے پٲٹھۍ چھُو تُہۍ دَکہٕ دِوان کُنہِ لۄکٕٹِس گَتہٕ ڈَبَس۔ کیٛاہ چھِ اَتھ دَپان، یُس زَن صندوٗق چھُ زیادٕ مُشکِل موٗو کَرُن ایز کَمپیٲرڈ ٹُو یُس زَن گَتہٕ ڈَبہٕ آسہِ، کیٛازِکہِ تَتھ چھُ وَزَن کَم۔ گوٚو، یَتھ وَزَن چھُ زیادٕ، تَمیُک چھُ نیچرٔلی چھُ تٔمۍ سٕنٛز یُس زَن اِنرشیا تہِ، تٔمۍ سُنٛد اِنرشیا تہِ چھُ زیادٕ۔ گوٚو، وۄنۍ پَرو أسۍ یُس زَن نوٚو چیپٹَر چھُ، نٔیِس چیپٹَرَس منٛز پَرو أسۍ سیکنٛڈ لا آف موشن۔